نِش نصیحت تہٕ وصیت چھِ کران، سُہ چھُ سُہ قانوٗن، قانوٗنِ الٰہی، یَتھ ناو چھُ تقویٰ الٰہی۔ تقویٰ الٰہی یُک یہِ پروگرام، یہِ قانوٗن استعمال کرنہٕ سۭتۍ چھُ اِنسانس فٲیدٕ، نہ کہِ پروردگار عالمس چھُ اَمہِ سۭتۍ کانٛہہ نۄقصان یا فٲیدٕ۔ اگر اصل کرکھ، بہتر جزا مِلی پروردگار عالم سٕنٛدِ بارگاہہِ منٛز۔ اگر قانوٗنِ الٰہیس پٮ۪ٹھ عمل کرکھ تہٕ پننہِ عقاب تہٕ سزا خٲطرٕ چھُ تیٚلہِ اِنسانس تیار روزُن۔ یہِ چھُ پروردگار عالم سُنٛد لاکھ لاکھ کرم۔ تٔمۍ کٔر سٲنۍ رہنمٲیی بذریعہ محمد عربی، حضرت محمد مصطفیٰ صلی اللہ علیہ وآلہ وسلم۔ یہِ چھُ کرمِ بے پایا اشرف مخلوقاتن پٮ۪ٹھ، تمام ذی شعور وجودس پٮ۪ٹھ، کہِ تِمن کوٚر پروردگار عالمن رسول رحمت عطا۔ اگر پروردگار عالم پننٮ۪ن انبیاءن ہُنٛد سلسلہٕ از آدم تا خاتم الانبیاء حضرت محمد عربی صلی اللہ علیہ وآلہ وسلم قائم کرے نہٕ، ژٕ کُس اوسُکھ یا بہٕ کُس اوسُس، بہٕ کرٕ ہا سوال پروردگار عالمس کہِ اَسہِ کیازِ کوٚرُتھ نہٕ ہدایت؟ یہِ چھُ خداے تعالیٰ سُنٛد لاکھ لاکھ کرم ذی شعور مخلوقاتن پٮ۪ٹھ، عقل تھاون والٮ۪ن مخلوقاتن پٮ۪ٹھ، یِمن پروردگار عالمن پننہِ طرفہٕ انبیاءن ہُنٛد سلسلہٕ مبعوث کٔرِتھ اکھ سُہ طریٖقہٕ اختیار کرنٕچ سفٲرِش کرنٲو کہِ اگر تُہۍ یہِ قانوٗن اختیار کٔرِو، تُہۍ ہیٚکِو پگاہ پروردگار عالمس برونٛٹھ کنہِ تٔمۍ سٕنٛدٮ۪ن انعاماتن، اکراماتن، جزاہن ہُنٛد مستحق قرار پٲوِتھ۔ وگرنہ اگر قانوٗن الٰہی درکنار کٔرِتھ أسۍ دُنیٲوی رسم و رواجس پٮ۪ٹھ عمل کرو، پتہٕ ونہِ نہٕ یہِ انسان پگاہ کہِ اسہِ کیازِ چھُنہٕ جزا میلان چانہِ بارگاہہِ منٛز۔ پروردگار عالم سُنٛد سوال آسہِ، کیٛاہ مےٚ کٔرمے نا ژےٚ رہنمٲیی؟ کیٛاہ مےٚ کوٚر نا چانہِ ہدایتُک انتظام؟ کیٛاہ مےٚ کوٚر نا چانہِ قیادتُک انتظام یتھ دُنیاہس منٛز؟ ییٚمہِ ساتہٕ ژےٚ قیادتِ الٰہی مشرٲوٕتھ، قیادتِ دُنیا روٚٹُتھ، وۄنۍ کتھ چھُکھ از مےٚ سفٲرِشہِ ہُنٛد سوال کران؟ وۄنۍ کیٛازِ چھُکھ مےٚ از ونان کہِ وۄنۍ بخش مےٚ؟ اگر مےٚ یہِ قانوٗن آسہِ ہے نہٕ قٲیِم کوٚرمُت، شاید ہٮ۪کہٕ ہاکھ ژٕ یہِ سوال کٔرِتھ۔ مگر وۄنۍ اگر مےٚ یہِ قانوٗن قٲیِم کوٚر، قانوٗن قٲیِم کرنہٕ پتہٕ چھُے نہٕ ژےٚ کٕہٕنۍ تہِ حق بنان کہِ ژٕ کرکھ مےٚ وٕنکیٚنس انعاماتن تہٕ اکراماتن ہُنٛد جزایہِ خیرُک درخواست۔ امہِ خٲطرٕ چھُ بہتریٖن صوٗرت یہِ، پروردگار عالمن یُس یہِ انتظام سانہِ ہدایت باپتھ کوٚر، یتھ ناو تھووُن قانوٗن الٰہیس منٛز تقویٰ الٰہی۔ اتھ تقویٰ الٰہیس مطابق پنٕنۍ زندگی گُزارٕنۍ۔ کُنہِ تہِ صوٗرتس منٛز، یتھ جایہِ انسان آسہِ، یتھ زمانس منٛز انسان آسہِ، یتھ مکانس منٛز انسان آسہِ، یتھ ہنگامس منٛز انسان آسہِ، یتھ جایہِ منٛز انسان آسہِ، پرٛٮ۪تھ جایہِ تھایہِ قانوٗن الٰہی مدِ نظر اور اتھ پٮ۪ٹھ کرِ عمل کرنٕچ حتی المقدور کوٗشش۔ پروردگار عالم بخشہِ مگر تتھ چیٖزس یُس انسان سٕنٛزِ کوٗششہِ پتہٕ ہیوٚک نہٕ حٲصِل گٔژھِتھ کینٛہہ۔ انسانن کٔر کوٗشش مگر حٲصِل گوٚو نہٕ پتہٕ کانٛہہ چیٖز۔ اتھ چھُ پروردگار عالمس نِش شفاعت، پروردگار عالم بخشی اتھ۔ اِنسانن پننہِ طرفہٕ اکھ کوٗشِش آسہِ کٔرمٕژ۔ ذہنن ہٕنٛز بیدٲری خٲطرٕ پٔرۍتو بآوازِ بلند اکھ صلوات۔ امیر المومنین حضرت علی ابن ابی طالب علیہ الصلوۃ والسلام فرماوان، یہِ کوتاہ بوٚڑ احسان کوٚر خداے تعالیٰ ہن، یُس تٔمۍ میون بوے حضرت محمد رسول اللہ صلی اللہ علیہ وآلہ وسلم مبعوث بر رسالت کٔرۍ۔ پنٕنۍ پیغام، پنٕنۍ احکام، پنٕنۍ راز وننہٕ خٲطرٕ کوٚرُن مبعوث میون بوے رسول رحمت، رسول مختار حضرت محمد مصطفیٰ صلی اللہ علیہ وسلم۔ یہِ چھُ احسان، امیر المومنین فرماوان، یہِ چھُ احسان بندگان خداین پٮ۪ٹھ خداے تعالیٰ سُنٛد، کہِ تٔمۍ کوٚر میون بوے رسول رحمت حضرت محمد مصطفیٰ صلی اللہ علیہ وآلہ وسلم مبعوث پنٕنۍ رسالت خٲطرٕ، پننٮ۪ن احکامن تۄہہِ تام واتناونہٕ خٲطرٕ۔ ورنہ تُہُنٛد حال کیٛاہ آسہِ اگر میون بوے رسول رحمت تُہنٛدِ خٲطرٕ مبعوث گژھِ ہے نہٕ کینٛہہ؟ اور تۄہہِ کیٛاہ مجال اوسوٕ، تُہۍ کٔرِو سوال خدایس کہِ اَسہِ کٔرٕتھ نہٕ ژےٚ رہنمٲیی؟ یہِ چھا چٲنۍ پٲٹھۍ، میٲنۍ پٲٹھۍ أکِس بیٚکِس چیٖزس تۄہہِ محتاج؟ پتہٕ کٔرِو سوال، اگر نہٕ سوال پوٗرٕ کرِ، أمِس تہِ چھےٚ تُہٕنٛز احتیاج؟ نہ، یہِ چھِ یک طرفہ احتیاج۔ یہِ چھُ تۄہہِ احتیاج، یہِ چھُ اَسہِ احتیاج۔ خداے تعالیٰ چھُنہٕ احتیاج کُنہِ چیٖزٕچ۔ وهو على كل شيء قدير۔ پرٛٮ۪تھ چیٖزس پٮ۪ٹھ چھِ تٔمۍ سٕنٛز قدرت، تٔمۍ سٕنٛز دسترس، تٔمۍ سُنٛد طاقت۔ یہِ چھِ ضروٗرت اَسہِ۔ توے فرماوان امیر المومنین علیہ الصلوۃ والسلام، یہِ چھُ خداے تعالیٰ سُنٛد لاکھ لاکھ احسان دُنیہکٮ۪ن لُکن پٮ۪ٹھ کہِ تٔمۍ کوٚر رسول رحمت تُہنٛدِ خٲطرٕ مبعوث، تاکہِ تٔمۍ سٕنٛدۍ احکام واتنایہِ تۄہہِ تام۔ اور سُہ رسول رحمت یُس تٔمۍ تُہنٛدِ خٲطرٕ مبعوث کوٚر، تٔمۍ سٕنٛز اولین کٲم چھےٚ، یخرجکم من الظلمات الی النور۔ سُہ کڑِ تۄہہِ ظلمات منٛزٕ، گمرٲہی منٛزٕ، ضلالت منٛزٕ، سُہ کرِ تۄہہِ نوٗرِ ہدایتٕچ وتھ عطا۔ یہِ چھُ پیغمبر اسلام سٕنٛدِ بعثتٕچ بٔڑ بارٕ دلیٖل، مبعوث گژھنٕچ بٔڑ بارٕ دلیٖل چھِ یِہوٚے کہِ پیغمبر آو مبعوث کرنہٕ اَمہِ موٗجوٗب کہِ انسان گژھِ ظلمات منٛزٕ نیرُن، بحرِ ظلمات منٛزٕ گژھِ نیرُن، بحرِ نوٗرِ رحمت گژھِ دٲخل گژھُن۔ بٔڑ بارٕ احسانِ پروردگارِ عالم، یُس بحرِ ظلماتس منٛز گُرۍ اوس دورناوان، پننِس آسنس پٮ۪ٹھ، پننِس طاقتس پٮ۪ٹھ اوس غروٗر کران عربُک یہِ انسان، أمۍ سٕنٛدِ خٲطرٕ کوٚر پروردگارِ عالمن اکھ انتظام بدلہِ محمد عربی صلی اللہ علیہ وآلہ وسلم۔ یہِ کوٚرُن اَمہِ بحرِ ظلمات منٛز، یہِ اوٚنُن بحرِ رحمتس منٛز، بحرِ نوٗرس منٛز، بحرِ ہدایتس۔ وۄنۍ چھُ أمِس انسانس یِمنٕے قانوٗنن پٮ۪ٹھ عمل کرٕنۍ، بس یہِ چھُ أمۍ سٕنٛدِ فلاح تہٕ بہبوٗدی خٲطرٕ بہتریٖن ذٔریعہٕ۔ پیغمبر اسلام صلی اللہ علیہ وآلہ وسلم سٕنٛز 23 ؤری نبوتٕچ واحد فرد سُنٛد موت کینٛہہ، أکِس انفرٲدی انسان سُنٛد موت کینٛہہ، بلکہِ یہِ چھُ اَکہِ قومُک موتُک سبب بنان، اگر نہٕ پروردگار عالم سٕنٛز رحمت مزید انسانن پٮ۪ٹھ شامل حال روزِ۔ ورنہ عالم سُنٛد ییٚمہِ دُنیا وۄتھُن چھُنہٕ اکھ آسان چیٖز آسان کِہیٖنۍ۔ أمۍ چھُ پنُن پان فدا آسان کوٚرمُت قوم خٲطرٕ۔ أمۍ چھُ پنُن زُو آسان چھپہِ دیُتمُت قومس۔ یہِ قوم گوٚژھ امہِ بحرِ ظلمات منٛزٕ نیرُن، ییٚمہِ بحرِ ظلمات منٛزٕ یِمن محمد رسول اللہ صلی اللہ علیہ وآلہ وسلم کڑنہٕ خٲطرٕ مبعوث آے کرنہٕ۔ اتھ طریٖقتس استمرار بخشنہٕ خٲطرٕ، دوام بخشنہٕ خٲطرٕ چھُ یہِ عالم آسان ہمہ وقت کٲم کران۔ یہِ عالم دین ییٚمہِ ساتہٕ وۄتھان چھُ، یہِ چھُنہٕ اکھ عام انسانا وۄتھان کِہیٖنۍ، اکھ عام فرد چھُنہٕ یہِ وۄتھان ییٚمہِ دُنیا کِہیٖنۍ، یہِ چھُ اکھ رحمت اکہِ قومہٕ پٮ۪ٹھ وۄتھان۔ اتھ منٛز چھُ دُعا ضروٗرت آسان، پروردگار عالم کٔرِن اسہِ وۄنۍ أمۍ سُنٛد نعم البدل عطا۔ پروردگار عالم سوٗزِن أمۍ سٕنٛدِ نِش بہتر اسہِ عالم دیٖنن ہٕنٛز قیادت، اسہِ کٔرِن امہِ کھۄتہٕ بہتر عالم دیٖن عطا۔ تِکیازِ یہِ چھُ پروردگار عالم سُنٛد ارشاد، ییٚمہِ ساتہٕ کانٛہہ آیت ییٚمہِ زٔمیٖنہِ پٮ۪ٹھ أسۍ منسوٗخ چھِ کران، تھوٚد چھِ تُلان، نأت بخیر منہا، پتہٕ چھِ أسۍ تَمہِ کھۄتہٕ بہتر آیات تَمہِ سۭتۍ پتہٕ ترٛاوان یَتھ زٔمیٖنَس پٮ۪ٹھ۔ لہذا دُعاہٕچ ضروٗرت چھِ، خدایا، اگر یہِ رحمت چٲنِس قضا و قدرس منٛز حتمی ٲس ژےٚ تُج سن ییٚمہِ دُنیا، خداے پننِس وعدس پٮ۪ٹھ کر تہٕ از عمل، اسہِ کر تہٕ امہِ کھۄتہٕ بہتر عالم دین عطا۔ پروردگار عالم، یتھ قومس کرُکھ بہترین قائدین عطا۔ خدایا، یِم قائدین ییٚمہِ دُنیا پٔتۍ وُنیُک تام، یِمو یِہنٛدِ شفاعت نِش، یِہنٛدِ رحمت نِش أسۍ محروم گٔے وُنیُک تام، خدایا، تمہِ کھۄتہٕ بہتر عالم دین کرُکھ اسہِ یتھ زمانس منٛز عطا۔ خدایا، سانٮ۪ن عالم دینن ہُنٛد رہبر تہٕ سون رہبر، سانٮ۪ن أچھن ہُنٛد گاش، سانہِ دِلٕچ ٹھنڈک، سید علی خامنائی مدظلہ العالی تھاوُن تا دیر با صحت و با سلامت۔ پروردگار عالم کٔرِن اسہِ وۄنۍ اتھ جایہِ مداوا کرنٕچ رحمت عطا۔ پروردگار عالم دِیِن اسہِ اتھ جایہِ تسلی، اسہِ کٔرِن امہِ کھۄتہٕ بہتر رہنمٲیی عطا۔ اکھ صلوات سوٗزتو بر محمد۔ لہذا توے کٔر مےٚ از تۄہہِ برونٛٹھ کنہِ پننہِ ییٚمہِ موضوعُک عنوان دیُت مےٚ قرار یِہوٚے آیہِ مبارکہ کہِ پروردگار عالم سُنٛد احسان چھُ لُکن پٮ۪ٹھ، ییٚلہِ تٔمۍ پنُن رسول رحمت حضرت محمد عربی صلی اللہ علیہ وآلہ وسلم عطا کوٚر اَسہِ، تاکہِ أسۍ نیرو ظلمات منٛزٕ، أسۍ گژھو بحرِ نوٗرِ ہدایتس منٛز دٲخل۔ یہِ چھِ علماہن ہٕنٛز کٲم بعدِ پیغمبر اسلام صلی اللہ علیہ وآلہ وسلم۔ اور یِم چھِ تِم ہستی آسان، یِم ییٚمہِ دُنیا وۄتھان چھِ۔ یِمے علماء چھِ باعث شفاعت بنان لُکن ہٕنٛدِ خٲطرٕ، یِمو پنٕنۍ زندگی چھِ آسان دُنیاہس منٛز رسول رحمت سٕنٛدِس قانوٗنس پٮ۪ٹھ گُزٲرمٕژ اور تتھ پھیلاونس منٛز، تتھ نشر کرنس منٛز بے انتہا انتھک کوٗشش کٔر۔ رسول رحمت صلی اللہ علیہ وآلہ وسلم سُنٛد تہِ اوس یِہوٚے خاص مقصد، یتھ پٮ۪ٹھ أسۍ عمل چھِ از کران، کہِ انسان گژھِ با معرفت آسُن، با علم آسُن۔ علمس پٮ۪ٹھ دیُت پیغمبر اسلام صلی اللہ علیہ وآلہ وسلمن زور۔ خداے تعالیٰ ہن سوٗز پیغمبر علم عام کرنہٕ باپتھ، معرفت یتھ أسۍ ونان چھِ۔ أسۍ چھِ ونان علم، اصل لفظ چھِ معرفت۔ معرفت عام کرنہٕ خٲطرٕ چھُ تمام۔ بنسبت اگر جاہل عبادت آسہِ بے انتہا۔ پیغمبر اسلام صلی اللہ علیہ وآلہ وسلم علمٕچ ییٖژ فضیلت بیان کران، اکھ دعا بنان۔ پیغمبر صلی اللہ علیہ وآلہ وسلم مسجد نبویس منٛز تشریف نِوان، حسبِ معمول، یِتھ پٲٹھۍ مسجد نبویس منٛز تِم پنٕنۍ خطبات، ارشادات ٲسۍ فرماوان روزان، یِتھے پٲٹھۍ چھُ اَکہِ دۄہ پیغمبر اسلام صلی اللہ علیہ وآلہ وسلم مسجد نبویس منٛز گژھان، اَتہِ وٕچھان یِتھے پٲٹھۍ لُکن ہٕنٛز جمٲژ، اکھ جماعتھا وٕچھُن یۄس نماز ٲس پران، قنوٗتس منٛز ٲس، رکوعس منٛز ٲس، دعا ٲس کران، بیٛاکھ جماعتھا ٲس برٛونٛہہ اَمہِ نِش بیٚکِس سایڈس پٮ۪ٹھ، وَنو یا رَژھ کھنٛڈ دوٗرٕے پہن، یِم ٲسۍ دٲیرٕ بنٲوِتھ، یِم ٲسۍ کران قرآن چٮ۪ن آیاتن پٮ۪ٹھ بحث، یِم ٲسۍ معرفت الہیس پٮ۪ٹھ بحث کران، گویا کہِ یِم ٲسۍ علمی گفتگو کران۔ پیغمبر اسلام صلی اللہ علیہ وآلہ وسلم ییٚمہِ ساتہٕ مسجد منٛز داخل گٔے، تِہُنٛد پیش قدمی ہیٚژٕن گژھٕنۍ کُن، یُس دٲیرٕ بنٲوِتھ قرآن چٮ۪ن آیاتن پٮ۪ٹھ بحث ٲس کران، معرفت الہیس پٮ۪ٹھ ٲس کران بحث۔ سوال کوٚرُس، یا رسول اللہ صلی اللہ علیہ وآلہ وسلم، یِم حض چھِ کران عبادت الہی، یِم حض چھِ رکوع سجودس منٛز، یِمن کُن چھِو نہٕ تُہۍ گژھان، تۄہہِ کوٚروٕ پیش قدمی اَتھ گِروَس کُن یُس قرآن چٮ۪ن آیاتن پٮ۪ٹھ بحث و مباحث چھِ کران۔ پیغمبر اسلام صلی اللہ علیہ وآلہ وسلم فرموو، انتما علی الخیر، تُہۍ دۄنوَے جمٲژ چھِو خٲرس۔ تۄہہِ دۄنوٕنۍ جمٲژن چھُنہٕ کٕہٕنۍ تہِ غلط، تُہۍ چھِو دۄنوَے نیک عمل کران، تۄہہِ چھُو اصل عمل دۄنوَے کران۔ مگر یُس بہٕ چھُس، میٲنۍ ذات چھِ، بعثت لأتمم مکارم الاخلاق، بہٕ آس مکارم اخلاق تمام کرنہٕ خٲطرٕ تہٕ اتمامس پٮ۪ٹھ واتناونہٕ خٲطرٕ۔ میانہِ بعثتُک مقصد چھُ علم و ادب، معرفت الہی۔ لہذا مےٚ چھُ پسند زیادٕ نماز تہٕ روزٕ پرن والٮ۪ن کھۄتہٕ زیادٕ یِوان پسند سُہ گروہ یُس علمی گفتگو آسہِ کران، یُس معرفت الہیس پٮ۪ٹھ آسہِ غور و فکر کران۔ أتی گٔے تتھ گروس منٛز یتھ منٛز علمی گفتگو اوس بحثس منٛز، مبارک بٲدی کٔرنکھ، واریاہ بٔڑ کٲم چھُو کران، گویا کہِ تتھ میٲنِس رازس پٮ۪ٹھ چھُو عمل کران، یُس راز عام کرنہٕ باپتھ توٚت پیغمبر اسلام حضرت محمد عربی صلی اللہ علیہ وآلہ وسلم یتھ دُنیاہس منٛز آے سوزنہٕ۔ اللهم صل على محمد وآل محمد۔ لہذا سٲنِس معاشرس منٛز چھنہٕ بے عملی کِہیٖنۍ، بے علمی چھِ وُنہِ۔ اگرچہ علامہ غلام حسن عسکری اعلی اللہ مقامہ ون اکہِ دۄہ فرموو، دوٚپُن، اسہِ نسا چھنہٕ قومس منٛز بے عمل افراد کینٛہہ، علمس منٛز چھےٚ کمی، اسہِ چھُ علم کرُن عام، عمل گژھِ عام۔ پیغمبر اسلام صلی اللہ علیہ وآلہ وسلم تہِ آے امے خٲطرٕ، تِم کرن معرفت عام، علم کرن عام۔ ییٚمہِ ساتہٕ علم چھُ انسانس گژھان، پتہٕ چھُ ہٮ۪کان یہِ اتھ علمس پٮ۪ٹھ عمل کٔرِتھ۔ اگر نہٕ علمٕے آسہِ انسانس، پتہٕ اگر یہِ نیک کٲم تہِ یژھِ کرٕنۍ، سۄ نیک کٲم چھِ کُنہِ وقتہٕ گژھان بد عملہِ منٛز تبدیل۔ پیغمبر اسلام صلی اللہ علیہ وآلہ وسلم فرماوان، یہِ انسان ییٚمہِ ساتہٕ پٲدٕ گوٚو، اولین فرصتس منٛز، مطلب ییٚمہِ ساتہٕ أسۍ ماجہِ ہٕنٛدِ بطنہٕ منٛز یتھ دُنیاہس آے، بظٲہِر آے أنٛدۍ پٔکۍ ہمسایہِ اَسہِ، یِمو ووٚن اَسہِ مُبارک ٲسۍتو، تُہٕنٛدِس گرس منٛز گوٚو اِنسان پٲدٕ۔ ؤنِو حظ، چاروٲے چھُ پٲدٕ گژھان، مُبارکس ما چھُ کٕہٕنۍ؟ مُبارکس کتھ پٮ۪ٹھ چھُ یِوان؟ مُبارکس چھُ گژھان ییٚلہِ کٲنٛسہِ کانٛہہ اولاد، چاہے سُہ اولاد مذکر ٲسِن یا اولاد مؤنث، چاہے سُہ نسوانیت کِس شکلس منٛز ٲسِن، چاہے اِنسان مرد سٕنٛدِس شکلس منٛز ٲسِن۔ اکھ بیٛاکھ چھُ مُبارکس یِوان اَمہِ موٗجوٗب کہِ تۄہہِ چھُو مُبارک، تُہٕنٛدِس گرس منٛز آو اِنسان، حالانکہِ اِنسان آو نہٕ وُنہِ کِہیٖنۍ۔ ابتدٲیی مرحلہٕ منٛز آو نہٕ گۄڈٕ یہِ اِنسان کِہیٖنۍ۔ یہِ آو ابتدٲیی مرحلس منٛز، نہ، تُہۍ بڑٕ غورٕ سان بوٗزِو میون یہِ اکھ پنٕنۍ کوٗشِش چھُس بہٕ کران۔ ییٚلہِ یہِ ابتدٲیی مرحلس منٛز اِنسان یِوان چھُ، بظٲہِر چھُ یہِ شکل و شمایلس منٛز اِنسان یِوان۔ مگر اصل چھُ أمۍ سٕنٛدِ یِنُک مقصد اِنسان بنُن۔ اِنسان پٲدٕ گژھُن چھُنہٕ کمال کِہیٖنۍ۔ کمال چھُ اِنسان بنُن۔ اگر اِنسان پٲدٕ گوٚو، شکل و شمایلس منٛز چھُ یہِ اِنسان، یہِ اِنسان ہیٚکہِ واریاہ بوٚڑ دٔرِنٛدٕ تہِ بٔنِتھ۔ اگر کُنہِ بستی منٛز کانٛہہ سٕہہ اَژِ، سٲری چھِ دہشتس منٛز پٮ۪وان، چھا؟ دہشت کیٛازِ چھُ گژھان؟ دہشت چھُ اَمہِ موٗجوٗب اِنسانن منٛز گژھان پٲدٕ، یہِ کَرِ چیٖر پھاڑ۔ اگر أمۍ سٕنٛدِس جنگلس منٛز کانٛہہ یِیہِ، یہِ مارِ تٔمِس، یہِ کَرِ تٔمِس زیر و زبر۔ مگر أمِس اِنسانس وٕچھِتھ چھِنہٕ ژلان کٕہٕنۍ۔ حالانکہِ یہِ چھُ أمِس سٕہس کھۄتہٕ واریاہ بوٚڑ دٔرِنٛدٕ ہیٚکہِ بٔنِتھ، اگر یہِ علم و معرفت حٲصِل کرِ نہٕ کِہیٖنۍ۔ اگر أمِس منٛز معرفتُک درجہٕ أمۍ حٲصِل کرنٕچ کوٗشِش کٔر نہٕ کِہیٖنۍ، مُمکِن چھُ شیر کیٛاہ، یہِ ہیٚکہِ ساروٕے کھۄتہٕ بوٚڑ بارٕ دٔرِنٛدٕ، ییٚمہِ سُنٛد أسۍ مِثالٕے ہٮ۪کو نہٕ دُنیاہَس منٛز پیش کٔرِتھ کِہیٖنۍ، یہِ کوٗتاہ بوٚڑ دٔرِنٛدٕ ہیٚکہِ ثٲبِت گٔژھِتھ۔ اَکھ صلوات آسہِ۔ اللهم صل على محمد وآل محمد۔ وٕچھان چھُ نا، اکھ اِنسان یِمن اکھ پٲدٕ اسرائیلس منٛز، یُس بظٲہِر شکل و شمایلس منٛز چانہِ نِش میانہِ نِش خوٗبصوٗرت تر چھُ، ظٲہرن چھُ باسان خوٗبصوٗرت تر۔ اِنسان چھُ باسان بٕتھِ۔ اکھ چھُ شاعر اکھ اوس، مشتاق کشمیری اوس تِمن ناو۔ شکل، تٔمۍ چھُ ووٚنمُت اکھ شعر، شکلہِ چھُس اِنسان مگر اِنسٲنیت نِش بے خبر۔ اکھ گوٚو اِنسان آسُن، بیٛاکھ گوٚو اِنسانِ کامل آسُن، اِنسان پانس منٛز پٲدٕ کرُن، یتھ أسۍ وَنو اِنسانیت، ییٚمِس منٛز موجوٗد آسہِ، سُہ اِنسان چھُ اَسہِ بنُن۔ اگر اِنسان علم و معرفت حٲصِل کرِ نہٕ، پننِس اتھ شکل و شمایل وٲلِس اِنسانس اِنسان بنایہِ نہٕ، مُمکِن چھُ یہِ ہیٚکہِ بوٚڑ بارٕ دٔرِنٛدٕ ثٲبِت گٔژھِتھ۔ اکھ سُہ ہیٚکہِ أکِس بستی منٛز اَتہِ کمال أکِس، دۄن، ترٛٮ۪ن اِنسانن تام مٲرِتھ، مگر سٲری کرن پرہیز بچن، تِم کرن تٔمِس نِش پانس تحفظ حٲصِل۔ مگر یہِ تہِ چھُ اکھ دٔرِنٛدہ، اِنسان نُما دٔرِنٛدٕ وٕنکیٚنس پٲدٕ گوٚمُت، ییٚمۍ سورُے دُنیا پریشان چھُ کوٚرمُت، ییٚمۍ غزہٕچٮ۪ن ماجن ہُنٛد آرام چھُ کوٚرمُت حرام، ییٚمۍ غزہٕچٮ۪ن لۄکٹٮ۪ن بچن ہُنٛد زندگی چھِ حرام کٔرمٕژ، اجیرن کٔرمٕژ۔ یہِ تہِ چھُ اِنسانٕے، بظٲہِر چھُ اِنسان۔ توے فرموو پیغمبر اسلام صلی اللہ علیہ وآلہ وسلم، نماز روزٕ پرن والٮ۪ن ہٕنٛدِ گِروٕ نِش چھُس بہٕ پسند کران تتھ گِروس منٛز بِہُن، تتھ جماعت منٛز بِہُن، یۄس معرفتس پٮ۪ٹھ گفتگو آسہِ کران۔ یہِ چھُ چونکہ از عالمِ دین ییٚمہِ دُنیا درٛامُت، توے پیٚیَم ییٚمہِ موضوعُک انتخاب تُہنٛدِ باپتھ کرُن کہِ علمس کۭژاہ افضلیت تہٕ برتریت چھےٚ۔ بیٛاکھ اِنسانا چھُ یِہوٚے، یُس پٲدٕ گوٚو أمۍ سٕے اِنسان سٕنٛدۍ پٲٹھۍ اِنسان کوٚرُکھ۔ ایرانس منٛز چھُ بیٚیہِ، ییٚمِس تمام دُنیاہُک دود چھُ دِلس منٛز، چھا؟ یُس غزہ کِس مُسلمانس پٮ۪ٹھ چھُ شامس منٛز بے راہ روی پٮ۪ٹھ ودان چھُ آسان، یُس عراقس منٛز حتیٰ کہ سعودی عربٕچہِ تتھ کم عقلی پٮ۪ٹھ چھُ ودان آسان کہ یِمن مُسلمانن کیٛاہ گوٚو، یِمو کیٛازِ ترٛوو درسِ پیغمبر اسلام صلی اللہ علیہ وآلہ وسلم، یِمو کیٛازِ ترٛوو سُہ مِشن، یُس مِشن ہٮ۪تھ حضرت محمد رسول اللہ صلی اللہ علیہ وآلہ وسلم یتھ دُنیاہس منٛز آیو۔ یہِ چھُ اکھ انسان، ییٚمہِ سٕنٛدِ سۭتۍ بقول امیر المومنین أکِس ریٚیہِ ہٕنٛدِس ٲسس منٛز، أکِس دہنس منٛز اگر اکھ دانہٕ آسہِ، سُہ ہیٚکہِ نہٕ چھِنِتھ أمِس انسان سٕنٛدِ ذٔریعہٕ کِہیٖنۍ۔ بیٛاکھ انسان چھُ سُہ، ییٚمِس شکل و شمایل چھِ بالکل انسان سٕنٛز، مگر دُنیاہس منٛز چھُن کوٚرمُت تخت و تاراج۔ دُنیہٕکۍ لوٗکھ چھِن کٔرمٕتۍ پریشان، گویا کہ عملس بربٲدی، انسانیتٕچ بربٲدی، ناحق مال و جائیداد غصب کرنس منٛز اولین درجس پٮ۪ٹھ، درندٕ نما انسان، انسان نما درندٕ۔ یہِ چھُ اکھ انسان۔ پیغمبر اسلام صلی اللہ علیہ وآلہ وسلم آے اَمے خٲطرٕ کہ انسان ہا گوٚو ژٕ پٲدٕ، مگر انسان نہ چھُکھ نہٕ ژٕ کِہیٖنۍ۔ انسان بننہٕ خٲطرٕ آکھ ژٕ پٲدٕ کرنہٕ۔ ییٚلہِ ژٕ انسان بنکھ، تیٚلہِ کوٚرُتھ ژےٚ ادا، تیٚلہِ کوٚرُتھ ژےٚ حق ادا پننِس پٲدٕ کرنہٕ پتہٕ پننِس خالق اکبر سُنٛد، کہ ییٚمہِ خٲطرٕ ژےٚ بہٕ سوزیوس یتھ دُنیاہس پٮ۪ٹھ، تتھ پٮ۪ٹھ سُہ کمال گوٚو وٕنکیٚنس مےٚ حٲصِل۔ پیغمبر اسلام صلی اللہ علیہ وسلم، قرآن مجید فرماوان کہ انسان چھُنہٕ اولین فرصت منٛز انسان، مگر یہِ ہیٚکہِ انسان بٔنِتھ اگر یہِ یژھِ تعلیمات پیغمبر اسلام پٮ۪ٹھ عمل کرٕنۍ۔ پیغمبر اسلام صلی اللہ علیہ وسلم، وۄنۍ ٲسِو تُہۍ ماہِ رمضانس منٛز، پروردگار عالم کٔرِن تِم تِہُنٛد روزٕ قبوٗل، سانہِ روزٕ کٔرِن قبوٗل، تِمن منٛز یُس کٔمی آسہِ تتھ کٔرِن درگُزر۔ قرآن کۭتیاہ آسِوٕ تۄہہِ پوٚرمُت؟ کوتاہ قرآن آسہِ پوٚرمُت؟ مگر پیغمبر اسلام صلی اللہ علیہ وآلہ وسلم فرماوان، اگر اکھ آیت پرکھ، تتھ پٮ۪ٹھ غور و فکر کرکھ، گویا کہ زن پوٚر 70 لٹہِ قرآن۔ اکھ آیت مبارکہ چھِ اتھ پٮ۪ٹھ غور و فکر کرُن۔ تُہۍ چھِو نا ونان، تُہۍ جوان، وٕنکیٚنس چھُ آسان۔ علماہو کٔر پنٕنۍ بے انتہا کوٗشش تۄہہِ تام واتنٲیِتھ سلیس زبٲنۍ منٛز قرآنٕچ معارف۔ اگر تُہۍ یژھِو أکِس آیتس پٮ۪ٹھ اگر تُہۍ غور کٔرِو، تفسیر ہا نیرنو تۄہہِ أکِس آیتس پٮ۪ٹھ زندگی سوارنہٕ خٲطرٕ۔ پیغمبر اسلام صلی اللہ علیہ وآلہ وسلم توے فرماوان، "ليس العبادة كثرة الصوم والصلاة۔" نماز روزٕ، روزِ کانٛہہ دۄہ راتھ کران تھاوان، یہِ نہ چھُنہٕ کمال عبادت کِہیٖنۍ، یہِ نہ چھُنہٕ عبادتُک کمال کِہیٖنۍ۔ فرماوان، "إنما العبادة كثرة التفكر۔" کمال عبادت چھُ یہِ کہ ییٚمہِ ساتہٕ تُہۍ خدایہِ تعالیٰ سٕنٛدِس خلقتس منٛز زیادٕ کھۄتہٕ زیادٕ غور و فکر کٔرِو۔ یہِ چھُ کمال عبادت۔ فرماوان، "الفكر الساعة"، اکہِ لمحٕچ فکر، اکھ لمحہ اگر تُہۍ فکر کٔرِو، قرآن کہِ أکِس آیتس پٮ۪ٹھ غور و فکر کٔرِو، ییٚمہِ سۭتۍ تۄہہِ زندگی سوارنس منٛز آسٲنی آسہِ پٲدٕ گژھان، تُہۍ گٔژھِو خدایہِ تعالیٰ سٕنٛدۍ بہتریٖن بننہٕ خٲطرٕ آمادٕ۔ اگر تۄہہِ اکھ لمحہ یِژھ کوٗشش کٔرِو، "خير من عبادة 60 سنة أو 70 سنة أو 90 سنة"، بعض روایتن منٛز 60 ؤرین ہٕنٛز عبادت اگر تُہۍ کٔرِو، تَمہِ کھۄتہٕ چھُ بہتر اگر قرآن مجید کِس أکِس آیہِ مبارکس پٮ۪ٹھ تُہۍ غور کٔرِو۔ اگر اکھ آیہِ مبارکہ تۄہہِ سمجھ آیو، تُہۍ غور فکر کٔرِو، تُہٕنٛز زندگی ہیٚکہِ بدلِتھ۔ تُہۍ ہیٚکِو انسانیت کِس اعلیٰ درجس پٮ۪ٹھ فٲیز گٔژھِتھ اکہِ آیہِ مبارکہ سۭتۍ۔ یہِ قرآن کیٛاہ چھُ، یُس أسۍ 30 پارن منٛز وٕچھان چھِ؟ یہِ چھُنہٕ پیغمبر اسلام صلی اللہ علیہ وآلہ وسلم 30 پارٕ لگایمٕژ تور، نہ چھُ خداے تعالیٰ ہن تور 30 پارٕ واجمژ لگایمژ الگ الگ، پتہٕ کَرن بۄنہٕ کَنہِ یِمے مرتب، اَتھ تھووُکھ ناو قرآن۔ نہ، یہِ چھُ قاری قرآنو اکھ کوٗشِش کٔرمٕژ پننہِ طرفہٕ تمام قرآنٕکۍ حروف گٔنٛزرٲوِتھ، پرٛٮ۪تھ پارس منٛز ترٲوِتھ برابر برابر حروف، 30 ٹُکرن منٛز کوٚرُکھ یہِ قرآن مرتب، تاکہِ تۄہہِ گژھِ آسٲنی 30 دۄہن منٛز 30 پارٕ پرنس منٛز۔ پتہٕ چھُ خداے تعالیٰ ہن تورٕ یِتھ پٲٹھۍ اتھ شکلہِ منٛز ترٛوومُت کینٛہہ، تٔمۍ چھُ ترٛوومُت تٔتھۍ مقامس پٮ۪ٹھ، یتھ مقامس پٮ۪ٹھ تُہۍ کھڑا ٲسِو، تۄہہِ گژھِ أتی گژھٕنۍ ابتدا میانہِ معرفتٕچ۔ تُہۍ گٔژھِو أتی میٲنۍ معرفت کرٕنۍ۔ پیغمبر اسلام صلی اللہ علیہ وآلہ وسلم چھُ بیان کران واریاہ، اکھ ٲخری واقعہ کرٕ تۄہہِ برونٛٹھ کنہِ عرض، أتھۍ سۭتۍ کرٕ پنُن بیان ختم۔ پیغمبر اسلام صلی اللہ علیہ وآلہ وسلم، صلوات سوٗزِو۔ اللهم صل على محمد وآل محمد۔ اکہِ دۄہ مسجد نبویس منٛز تشریف فرما، تان آو اکھ عالم۔ عالم چھُ پتہ کٔمِس ونان؟ عالم چھُ ونان تٔمِس یُس گامس روزن وول چھُ آسان، ییٚمِس شہری زندگی الگ، گٲمی زندگی چھِ آسان الگ۔ اَسہِ چھِ آسان کُنہِ ساتہٕ بوٗٹس پیٚٹھۍ تہِ جناب کھسُن۔ شہرُک چھُ پرٛٮ۪تھ نماز پٮ۪ٹھ اگر ییٚتہِ پٮ۪ٹھ کوٚت تام گژھِ، صُبحن ہُنٛد بوٗٹس کران۔ وۄنۍ چھِ اَمیُک بیٚیہِ چھِ زبانہِ ہٕنٛز فرق آسان۔ تِمن چھُ اکھ کلامُک طریٖقہٕ آسان۔ ہُمن چھِ آسان کینٛہہ سہوٗلیات زیادَے پَہَن سانہِ نِش مُہیا گٔمژٕ۔ تِمو چھُ تَتھ فٲیدٕ تُلِتھ آسان تھوڑا بہت سۄ کٲف ہیٚچھمٕژ، یَتھ أسۍ وَنان۔ پَتہٕ چھِ تِم شہری یِوان وَننہٕ، بیٛاکھ چھُ آسان گامُک۔ وۄنۍ تہِ چھُ گامکُے چھُ یِوان کُنہِ ساتہٕ شہرَس منٛز چھُ بَنان سردار۔ مگر أمِس چھُ آسان علمُک درجہٕ خداے تعالیٰ عطا کوٚرمُت۔ اکھ انسان آو تٔمِس پارٕ گامہٕ پٮ۪ٹھ۔ پیغمبر اسلام صلی اللہ علیہ وسلم چھِ اصحابن درمیان تشریف فرما۔ أمۍ ووٚنُس، یا رسول اللہ صلی اللہ علیہ وآلہ وسلم، مےٚ حظ بوز، تُہۍ چھِو واریاہ با اخلاق نبی یتھ دُنیاہس منٛز آمٕتۍ سوزنہٕ۔ اَسہِ ؤنۍتو حظ، أسۍ حظ کرہاو تُہٕنٛز اقتدا، أسۍ کرہاو تُہٕنٛدِس وننس پٮ۪ٹھ عمل، تاکہِ اَسہِ میلہِ ہے نجات زندگی منٛز۔ پیغمبر اسلام صلی اللہ علیہ وسلم ؤنۍ أمِس ابتدٲیی معارف، ابتدٲیی تِم چیٖز یِمو سۭتۍ أمِس رغبت پٲدٕ گژھِ کہِ یہِ چھُ ساروی کھۄتہٕ بہتر مِشن۔ اخلاقیات چھُ تھاوان بوٚڑ بارٕ دخل سٲنِس اسلامس منٛز۔ ییٚمہِ ساتہٕ أمۍ یہِ سوال کوٚر، پیغمبر اسلام صلی اللہ علیہ وسلم ؤنۍ أمِس کینٛہہ کلمات، یِمو یِمو چیٖزو سۭتۍ چھُ اِنسان غیر مسلمیت منٛز نیٖرِتھ مُسلمان گروَس منٛز شٲمِل ہٮ۪کان گٔژھِتھ۔ أمۍ کٔر کوٗشِش، أمۍ پٔرۍ یِم کلمات، لا الہ الا اللہ محمد رسول اللہ صلی اللہ علیہ وسلم۔ أمۍ پٔرۍ یِم کلمات، گٔیا کمزور۔ وۄنۍ چھِ یہِ کینٛہہ دۄہ یِوان، بوزان چھِ پیغمبر اسلام، یہِ چھُ مزیٖد اَتھ پٮ۪ٹھ عمل روزان کران۔ اَکہِ دۄہ آو یہِ آرٲلۍ، یہِ گامُک روزن وول، یہِ ژاو بیٚیہِ اصحابن منٛز، پیغمبر صلی اللہ علیہ وسلم ٲسۍ تشریف فرما۔ عرض کوٚرنس، یا رسول اللہ صلی اللہ علیہ وسلم، وۄنۍ حظ ہیوٚچھ مےٚ تیوٗت، ییٚمہِ سۭتۍ بہٕ مُسلمانن ہیوٗ چھُس ہٮ۪کان بٔنِتھ۔ مگر اکھ شوق حظ چھُ مےٚ، تۄہہِ پٮ۪ٹھ حظ چھِ اکھ کِتاب خداے تعالیٰ ہن نٲزِل کٔرمٕژ، یتھ ناو چھُ قرآنِ مجیٖد، کلام اللہ، یُس خداے تعالیٰ سُنٛد کلام چھُ۔ تُہۍ چھِو مےٚ کُن متوجہ؟ اگر انسانس اکہِ لمحہ خٲطرٕ اونٛگ ہِش یِیہِ یتھ منٛز نمازِ منٛز خطبس درمیان، تٔمِس چھُ پتہٕ وضوٗ بدلاوُن۔ لہذا کلہٕ گژھِ، کوٗشِش گژھِ کرٕنۍ خطیب سٕنٛدِس بُتھِس کُن وٕچھِتھ، اتھ چھُ الگ ثواب۔ میٲنِس بُتھِس کُن نہٕ، بلکہِ امام جمعہ سٕنٛدِس، اتھ چھُ اکھ الگ ثواب۔ توے کلہٕ گژھِ نہٕ بۄن کُن ترٲوِتھ روزُن، تِکیازِ شیطان سٕنٛز کٲم چھِ، یہِ چھُ اَتہِ أمِس دِوان تسلی، یہِ چھُ أمِس اَمہِ عبادت نِش محروٗم کران۔ لہذا مےٚ کُن روٗزِو متوجہ۔ اَسہِ چھِ اکھ کوٗشِش کٔرمٕژ آسان، یہِ گوٚژھ تۄہہِ تام واتٕنۍ۔ ییٚمہِ ساتہٕ أمۍ اِنسان صاحب أسۍ حض چھِ یَژھان قرآن مجیٖد پَرُن، پیغمبر صلی اللہ علیہ وسلم کوٚر پنٛنٮ۪ن اصحابن کُن خطاب۔ دوٚپُکھ، ہے میٛانیو صحابیو، تۄہہِ منٛز چھِ واریاہ تِم، یہِ قرآن چھُ حال حالس منٛز نٲزِل گوٚمُت۔ تۄہہِ منٛز چھِ کینٛہہ تِم، یِم حفاظ چھِ۔ حفاظ گٔے، یِمو حفظ چھُ کوٚرمُت پنٛنٮ۪ن ذہنن منٛز تِمن آیات۔ لہذا تُہۍ کٔرِو سا ییٚمہِ سٕنٛز اُستٲدی ہُنٛد ذِمہٕ دٲری قبوٗل کرُن۔ اَتہِ اوس اکھ صحابیہ، ییٚمِس ناو اوس عبداللہ بن مسعود۔ عبداللہ بن مسعود اوس اکھ صحابی۔ دوٚپُس، یا رسول اللہ صلی اللہ علیہ وسلم، کینٛہہ نہ حض چھُنہٕ پرواے، سوٗزِو حض، بہٕ حض پرناوَن قرآن مجیٖد۔ ییٚمہِ ساتہٕ یہِ أمۍ پیغمبر اسلامن یہِ شخص یہِ آرٲتۍ کوٚر حوالہٕ أمِس عبداللہ بن مسعودس، یہِ آو بیٚکہِ دۄہ، أمۍ عبداللہ بن مسعودن ووٚن أمِس اعرابیَس، دوٚپنَس، اے گامہٕ کہِ روزن والہِ، قرآن چھُ حال حالس منٛز نٲزِل گوٚمُت، وۄنۍ چھُس بہٕ سونٛچان، بہٕ کَتہِ پٮ۪ٹھ کَرٕ ابتدا، بہٕ پرناوَتھ ژٕ قرآنِ مجیٖد۔ بہرحال، دوٚپنَس، آ، أسۍ کرو شروع ییٚتہِ پٮ۪ٹھٕ۔ أزِچ گۄڈٕنیُک درس چھُ زِ یہِ پروردگارِ عالم چھُ پننہِ وحی منٛز پیغمبرس فرماوان، یتھ قرآن مجید چھِ ونان، بسم اللہ الرحمن الرحیم، فمن یعمل مثقال ذرة خیرا یرہ ومن یعمل مثقال ذرة شرا یرہ۔ بس یُتھُے ووٚنُس۔ دوٚپنَس، بس یہِ تھٲوۍزِ یاد، یِم چھِ زٕ آیتہٕ۔ یِمن دۄن پٮ۪ٹھ کٔرۍ زِ غور و فِکر، یِم کٔرۍ زِ یاد۔ صُبحس بوزناوَے ژےٚ بہٕ، اَمیُک معنی چھُ یہِ کہِ پروردگارِ عالمس چھِ اِنسان سٕنٛدِ پرٛٮ۪تھ نیک عملہِ پٮ۪ٹھ تہِ نظر ذرا برابر آسان سۄ۔ اگر بُرٲیی کرِ ذرا برابر، تتھ پٮ۪ٹھ چھُ خداے تعالیٰ سٕنٛز نظر۔ یہِ درٛاو واپس، یہِ گوٚو پنُن گرٕ۔ منٛزٕ گٔے ترٛےٚ دۄہ۔ پیغمبر اسلام صلی اللہ علیہ وسلم چھُ صحابین منٛز یِوان۔ تہٕ مےٚ گوٚو اکھ جوان آیو بڑٕ جوش خروش سان دیہاتہٕ پٮ۪ٹھ، سُہ اوس وَنان، بہٕ پَرٕ ہا قرآن۔ اے عبداللہ ابن مسعود، تٔمۍ پوٚرا پَتہٕ قرآن؟ عبداللہ بن مسعود چھُ وَنان واپس، یا رسول اللہ صلی اللہ علیہ وآلہ وسلم، ییٚلہِ حض تِم بیٚکہِ دۄہ آے، ییٚمہِ ساتہٕ تۄہہِ تِم میانہِ شاگردی منٛز سوٗزوٕ، ییٚمہِ ساتہٕ تِم آے، مےٚ حض ؤنۍ تِمن گۄڈٕنِکۍ دۄہ یِہوٚے، فمن یعمل مثقال خیرا یرہ ومن یعمل مثقال ذرة شرا یرہ۔ ییٚمہِ ساتہٕ حض مےٚ یہِ پرنو، سُہ حض آو بیٚکہِ دۄہ۔ ییٚمہِ ساتہٕ سُہ مےٚ برونٛٹھ کَنہِ زانوے ادب چھُ تَتھ کران، مےٚ ووٚن تٔمِس، أسۍ کرو پتہٕ بیٛاکھ آیت، بیٛاکھ آیت پرناونٕچ کوٗشِش، مگر گۄڈٕ وَن ژٕ مےٚ راتھ یہِ ژٕ مےٚ پرناوکھ، تَتھ مُتعلِق چھُیا ژےٚ سُہ یاد کٔرِتھ کوٚرمُت، ژےٚ چھُیا سُہ پننِس ذہنس منٛز محفوٗظ کٔرِتھ کوٚرمُت؟ دَپان، أمۍ شخصن حض ووٚن مےٚ واپس، سُہ حض بوزناوے ژےٚ بہٕ، یُس راتھ ژےٚ پرنووُتھ مےٚ، سُہ بوزناوے ژےٚ بہٕ۔ مگر بہٕ مزید نہ حض پرٕ نہٕ بہٕ کینٛہہ۔ مےٚ نہ حض چھَنہٕ مزید وۄنۍ پرنٕچ ضروٗرت کینٛہہ۔ یہِ بوزناوے کہِ راتھ کیٛاہ وَنیٛا، یۄس راتھ آیہِ مےٚ پرنہٕ، سۄ بوز ژٕ۔ مےٚ چھِ تَمِچ پوٗرٕ کوٗشِش کٔرمٕژ، تَمہِ چہِ تَتھ پٮ۪ٹھ غور و فِکر کوٚرمُت، مگر مزید پرٕ نہٕ کِہیٖنۍ۔ دوٚپمَس، کیٛازِ؟ تٔمۍ کیٛازِ کوٚر نہٕ مزید کِہیٖنۍ؟ دوٚپمَس، تٔمۍ حض ووٚن، ییٚلہِ بہٕ راتھ واپس گوس، مےٚ رَچہِ یِم زٕ آیتہٕ، بہٕ اوسُس اَتھ پٮ۪ٹھ غور و فِکر کران۔ بہٕ اوسُس غور و فِکر کران، نمازِ شام عشاء پوٚر مےٚ، حتیٰ کہِ صُبحٕچ نمازِ ہُنٛد وقت ووت، بہٕ اوسُس نہٕ ہٮ۪کان اَتھ پٮ۪ٹھ، اَمہِ کِس حدس پٮ۪ٹھ وٲتِتھ کہِ یہِ کۭژاہ بہتر آیت چھِ اِنسان سٕنٛز زِندگی سنوارنہٕ خٲطرٕ پروردگارِ عالمن پننِس حبیب حضرت محمد مصطفیٰ ہس پٮ۪ٹھ نازل۔ اللهم صل على محمد وآل محمد۔ لہذا اگر بہٕ یژھٕ یِم آیت ونان، یہِ عبداللہ ابن مسعود عرض کران پیغمبر اسلام صلی اللہ علیہ وسلم، تِمو حض فرموو، بس اگر بہٕ کوٗشِش کرٕ میٲنۍ زندگی خدایہِ تعالیٰ ہس نِش سُرخ رو ثٲبت گژھنہٕ خٲطرٕ چھِ میانہِ خٲطرٕ یِہوٚے اکھ آیہِ مبارکہ کہِ بہٕ بنیوس انسان، بیٚیہِ حیوانیت منٛز کوٚڑنس تٔمۍ آیتن اور بہٕ گوس انسانیت کِس منزلس منٛز دٲخل۔ یہِ چھُ طاقت اتھ آیت، أکِس آیہِ مبارکس پٮ۪ٹھ غور و فکر کرنس۔ پیغمبر اسلام صلی اللہ علیہ وسلم فرماوان چھُ، گوٚو تٔمۍ کٔر نہٕ مزید قرآنٕچ آیت کٕہٕنۍ۔ نہ، تٔمۍ نہ حظ آو سُہ پتہٕ یپٲرۍ تَمہِ پتہٕ کِہیٖنۍ۔ پیغمبر اسلام صلی اللہ علیہ وسلم فرموو، انصرف الرجل وهو فقيه۔ اللہ اکبر۔ دوٚپنس، سُہ شخص یُس واپس درٛاو، سُہ ما آو یور پتہٕ واپس؟ ابن مسعود، سُہ ما آو واپس یور؟ مگر ژےٚ چھُے پتہ، یۄس تٔمۍ غور و فکر چھُ قرآن مجید چہِ آیتہِ پٮ۪ٹھ کٔرمٕژ، سُہ چھُ پننہِ زمانُک فقیہ بنیومُت وٕنکیٚنس۔ اکھ صلوات۔ وۄنۍ کٔرِو تُہۍ پانہٕ انداز کہِ عالمِ دین کٔمِس چھِ وَنان۔ أمِس کیٛازِ چھُ خۄداے تعالیٰ تھزر دیُتمُت باقین لُکن پٮ۪ٹھ، ہا؟ یہِ چھُ یِمنٕے آیاتن پٮ۪ٹھ غور و فکر آسان کران کہِ یتھ دُنیاہس منٛز کِتھ پٲٹھۍ یہِ مُدتی زندگی گُزٲرِتھ کِتھ پٲٹھۍ گژھو أسۍ خۄداے تعالیٰ سٕنٛدِ بارگاہہِ منٛز دائمی زندگی گُزارنہٕ خٲطرٕ آسٕنۍ آمادٕ اور پروردگار عالم گژھِ اَسہِ تَتہِ پنُن بندگی ہُنٛد بوٚڑ بارٕ شرف عطا کرُن۔ پروردگار عالمس کرُن التماس، دپوس، خدایا قسم چھی یِمن علماء دینن ہُنٛد، یِم وُنیُک تام سانیو نظرو نِش ژےٚ اوجھل کٔرِتھ۔ بیٚیہِ چھُ تٔمِس عالم دین سُنٛد قسم، یُس عالم دین وٕنکیٚنس حی چھُ اَسہِ درمیان، ییٚمِس امام زمان عجل اللہ تعالیٰ چھُ اصل عالم دین۔ تِکیٛازِ سُہ عالم دین چھُ سُہ، ییٚمہِ سۭتۍ یہِ زمیٖن و آسمان قیام کٔرِتھ چھُ، ییٚمہِ سۭتۍ زندگی باقٕے سٲنۍ چھِ۔ اگر اَکہِ لمحہ خٲطرٕ یہِ عالم ییٚمہِ زمیٖنہِ پٮ۪ٹھ خداے تعالیٰ تُلہِ، پروردگار عالم دِیہِ زمیٖنس حُکم، یہِ زمیٖن نِگلایہِ یہِ اِنسانن پننِس سیٖنس منٛز۔ یہِ چھُ خداے تعالیٰ سُنٛد کرم، یہِ عالم چھُ اَسہِ درمیان موجود، ییٚمۍ سُنٛد ناو چھُ حضرت امام زمانہ عجل اللہ تعالیٰ فرجہ الشریف۔ أہنٛدِ صحت و سلامتی خٲطرٕ، رہبر معظم سٕنٛدِ صحت و سلامتی خٲطرٕ اور یِم علماء اَسہِ درمیان گُزرے، أہنٛدِ بلند درجات خٲطرٕ بآواز بلند اکھ نعرۂ صلوات۔ اللهم صل على محمد۔ بسم الله الرحمن الرحيم۔ والعصر إن الإنسان لفي خسر إلا الذين آمنوا وتواصوا بالحق وتواصوا بالصبر۔ الله.